مولوی صاحب اوس غریب کیاہ اوس حج تہِ ما چھُنہٕ ہیوٚکمُت کٔرِتھ تَوَے چھَس نہ کرٛٮ۪کھ ژٔجمٕژ نیٖرِتھ کیاہ اوٚننَس دوٚپنَس کَر ہوش اَنوَر توش فرا موش مو کر زا ییٚلہِ نہٕ طاقت گوٚو حج کَرنُک پَتہٕ ژٔجِس کرٛٮ۪کھ نیٖرِتھ دوٚپُن کَر ہوش اَنوَر توش فرا موش مو کر زا درخواب گژھا یا پکن بیدار مدین کیسا بولے سر دوٚپُن یِم چشمہٕ لوسم نظر دِوان ہاونا اللہ یِم چشمہٕ لوسم نظر دِوان ہاونا اللہ تِم سرو وٕچھ یِم گمی سرشار مدین تِم سرو وٕچھ یِم گمی سرشار مدین تَتہِ چھِ سٮ۪کھ تَتہِ چھِ پہاڑ دوٚپُن نہ نہ تَتھ منٛز چھُ بے شیخ حضرتن ہُنٛد قبرِ مُبارک تَتھ منٛز چھُ بے شیخ حضرتن ہُنٛد قبرِ مُبارک تاروزِ جزا عزتُک برہان مدین بیٚیہِ مسجِدِ نبوی وٕچھنہِ گژھان یا مُسلمان گژھکھ نہ حظ یَتھ جماعتَس مہروا گژھکھ نہ وَنَن وٲلِس تہٕ بودَن والٮ۪ن مہروا اَمِن مسجِدِ نبوی وٕچھنہِ گژھان یا مُسلمان فانی بَنے می فان جانو پان مدینہ